بایبل چھِ أسۍ رومیو 12 منٛز ہیٚچھناوان زِ پرٛٮ۪تھ شخصس چھُ یِوان دِنہٕ اکھ میٖژ خۄداے سٕنٛدِ بھروسُک۔ اگر تُہۍ پوٗرٕ چیپٹر، یعنی باب پٔرِو تہٕ تُہۍ وٕچھِو پانے زِ خۄداے چھُ اَسہِ سارنٕے پنُن بھروسُک اکھ میٖژ دِوان زندگی منٛز، سُہ کرنہٕ خٲطرٕ یُس تٔمۍ اَسہِ ووٚنمُت چھُ آسان۔ کیازکہِ عیسیٰ ہن چھُنہٕ اَوِ کِنۍ موٗدمُت زِ اَسہِ لگہِ صرف کشمکش اتھٕ، سُہ چھُنہٕ اَوِ کِنۍ موٗدمُت زِ اَسہِ میلہِ سخت کھۄتہٕ سخت زندگی تہٕ أسۍ روزو ہر وقتہٕ کشمکش کران تہٕ مویوٗس۔ سُہ اوس نہٕ یہِ یژھان کہِ أسۍ گژھو مسیحی زندگی کامیاب بناونہٕ خٲطرٕ کشمکش کرٕنۍ۔ آمیٖن۔ اَوِ کِنۍ دیُت تِمو اَسہِ یہِ بھروسہٕ زِ مسیح ہٕنٛدِ وننہٕ مُطٲبِق چھِ أسۍ یقیٖن لفظُک واریاہ استعمال کران، تہٕ بہٕ چھَس زانان زِ واریاہ لٹہِ چھُ اَسہِ آسان یقیٖنس مُتعلق واریاہ کینٛہہ بوٗزمُت۔ ییٚلہِ أسۍ کانٛہہ میانان چھِ، ییٚلہِ کانٛہہ میٲنۍ پٲٹھۍ وَنہِ زِ یَتھ ہفتس ہیٚچھناو بہٕ تۄہہِ یقیٖنس مُتعلق، تَمہِ وقتہٕ چھُنہٕ اَسہِ رد عمل سپدان۔ سٲری چھِ وَنان، مگر بہٕ چھَس نہٕ یہِ سونٛچان زِ أسۍ چھِ سمجھان یا اَسہِ پَزِ بیٚیہِ یہِ ہیٚچھُن زِ شُرٮ۪ن ہٕنٛدۍ پٲٹھۍ شوٚد یقیٖن کرُن کوٗتاہ اہم چھُ خۄدایہِ سۭتۍ۔ اَمہِ خٲطرٕ سکوٗن خٲطرٕ کوٗتاہ اہم چھُ مذہب تہٕ راحت خٲطرٕ۔ کوٗتاہ اہم چھُ یہِ بوٗزِتھ گژھِ حٲرانگی، ییٚلہِ تُہۍ یِتھ پٲٹھۍ خۄدایَس پٮ۪ٹھ یقیٖن کرنُک فٲصلہٕ کٔرِو، تَمہِ ساتہٕ گژھِ تُہُنٛد مسلہٕ چھلہٕ پھلہٕ۔ پرٛٮ۪تھ وقتہٕ چھُ پرٛٮ۪تھ أکِس بھروسَس اکھ میٖزان دِنہٕ یِوان۔ اَوٕ کِنۍ گژھِ نہٕ یہِ وننٕچ کوٗشِش کرٕنۍ، کاش مےٚ تہِ آسہِ ہے بھروسہٕ۔ تۄہہِ چھُو بھروسہٕ۔ اگر نہٕ تۄہہِ بھروسہٕ آسہِ ہے، تُہۍ یِیِو نہٕ شامَس یور۔ تۄہہِ چھُو بھروسہٕ زِ اگر تُہۍ یِیِو، بہٕ آسہٕ یوٚت۔ تۄہہِ اوسوٕ تَمہِ ساتہٕ تہِ بھروسہٕ، ییٚمہِ ساتہٕ تۄہہِ یور یِنہٕ وِزِ پنٕنۍ گٲڑۍ نیٚبرٕ کنہِ پارک کٔروٕ، یہِ زٲنِتھ زِ یورٕ نیٖرِتھ آسہِ سۄ گٲڑۍ تَتِنَسٕے۔ تۄہہِ اوسوٕ یہِ تہِ بھروسہٕ زِ تۄہہِ میلوٕ اکھ سیٖٹ کُنہِ جایہِ بیٚہنہٕ خٲطرٕ۔ تۄہہِ اوسوٕ یہِ تہِ بھروسہٕ زِ تُہۍ تُلِو اَمیُک لُطف۔ أسۍ چھِ تیوٗتاہ بھروسہٕ پرٛٮ۪تھ دۄہ استعمال کران زِ أسۍ چھِ حٲران گژھان، تَمہِ پتہٕ تہِ چھُ اَسہِ خۄدایَس پٮ۪ٹھ یقیٖن کرُن مُشکِل باسان۔ یہِ چھِ اکھ دلچسپ کتھ، تُہۍ چھِو أکِس کُرسی پٮ۪ٹھ بیٚہان، تۄہہِ چھُو بھروسہٕ آسان زِ یہِ کرِ بار برداش۔ وٕچھِو، بہٕ چھَس نہٕ یہِ وَنان، ہے خۄداے، مےٚ چھِ یہِ وۄمید زِ یہِ کُرسی گژھِ نہٕ وۄنۍ بۄن ؤسِتھ، نہ بلکہِ بہٕ آیَس تہٕ بیٖٹھٕس کُرسی پٮ۪ٹھ، مےٚ وٕچھ نہٕ اَتھ کُن تہِ۔ یہِ چھِ اَکھ کُرسی، أسۍ چھِ کُرسی پٮ۪ٹھ بیٚہان، اَوٕ کِنۍ بیٖٹھٕس بہٕ تہِ یَتھ کُرسی پٮ۪ٹھ۔ آز ییٚلہِ بہٕ آیَس، مےٚ اوس بھروسہٕ زِ یہِ سٹیج ژالہِ میون سامانُک بار تہِ، تہٕ مےٚ تھوٚو سامان ییٚتٮ۪تھ سٹیجَس پٮ۪ٹھ۔ أسۍ چھِ پرٛٮ۪تھ وِزِ بھروسہٕ کِنۍ برٛونٛہہ پَکان، بہتر روزِ زِ پرٛٮ۪تھ ساتہٕ ییٚلہِ تہِ تُہۍ ٹریفکس منٛز گٲڑۍ چلٲیِو، تہٕ تُہۍ چلٲیِو بھروسہٕ سان۔ پرٛٮ۪تھ وِزِ ییٚلہِ تُہۍ لۄکُٹ شُر سکوٗل سوزان چھِوکھ، جان روزِ یہِ بھروسہٕ کٔرِو۔ اَسہِ نِش چھُ پرٛٮ۪تھ ساتہٕ بھروسہٕ آسان۔ پٔتمیو کینٛژھو رٮ۪تو پٮ۪ٹھ چھُ مےٚ بھروسہٕ پٮ۪وان کرُن زِ مےٚ پیٚیہِ بیٚیہِ پرُن۔ بہٕ چھَس سمجھان زِ کینٛہہ بُنیٲدی کتھ خٲطرٕ چھُ پرُن ضروٗری تہٕ تتھ ساتہٕ گژھِ یاد کرُن تہِ ضروٗری۔ پولُس اوس لوٗکن ونان زِ سُہ چھُنہٕ تِمن کُنہِ کتھ پھِرِ پھِرِ ونان زانٛہہ تھکان، تِکیازِ تمہِ ساتہٕ اوس بھروسس منٛز ہُرٮ۪ر سپدان تہٕ نوٚو جوش یِوان۔ اَوٕ کِنۍ یوٚتام یِتھ اگر بہٕ تِمن لوٗکن، یِم ییٚتٮ۪تھ بِہِتھ چھِ، یہِ پرٛژھکھ، تۄہہِ منٛز کۭتیاہن چھِ پریشٲنی؟ تہٕ اگر نہٕ ساسہٕ بٔدۍ تہٕ توتہِ ہتھ بٔدۍ تُلن اَتھٕ ہیوٚر کُن۔ اَوٕ کِنۍ چھَس بہٕ فقط یُتُے وَنان زِ یوٚدوَے تُہۍ پریشان چھِو، تیٚلہِ چھِو نہٕ تُہۍ بھروسہٕ سان زُوان، خاص کر تَتھ مُتعلق ییٚمِچ تۄہہِ پریشٲنی چھَو۔ کیٛازِکہِ یُتھُے تُہۍ خۄدایَس پٮ۪ٹھ بھروسہٕ کٔرِو، تُہۍ ژٔلِو پریشٲنی۔ اَوٕ کِنۍ پیٚیِوٕ نہٕ تۄہہِ برٛونٛہہ کُن سمجھنٕچ کوٗشِش کَرٕنۍ، تہٕ ییٚلہِ تُہۍ سمجھنٕچ کوٗشِش ترٛٲیِو، تۄہہِ گژھِ نہٕ پریشٲنی۔ پٔزۍ پٲٹھۍ گژھِ نہٕ تۄہہِ زانٛہہ تہِ پریشٲنی تَمہِ سۭتۍ۔ زٕہٕنۍ نہٕ۔ اگر بہٕ تۄہہِ یہِ پرٛژھو، تۄہہِ منٛز کۭتیاہ چھِ پریشان؟ تہٕ شرطہِ آسہِ ہے واریاہو لوٗکو اَتھٕ تھوٚد تُلمُت۔ یوٚدوَے أسۍ پریشان آسو، تیٚلہِ چھِ أسۍ کَتھ طے زِ اَسہِ چھِنہٕ بھروسہٕ کران۔ اما پوٚز، اَمیُک مطلب گوٚو نہٕ یہِ زِ اَسہِ چھُنہٕ خۄدایَس پٮ۪ٹھ بھروسہٕ، مگر بہٕ چھَس ییٚمہِ ہفتہٕ بیٚیہِ کُنہِ موضوعَس پٮ۪ٹھ کَتھ یَژھان کَرٕنۍ۔ بہٕ چھَس نہٕ تۄہہِ سۭتۍ فقط بھروسَس مُتعلق کَتھ کَرٕنۍ، تِکیٛازِ پرٛٮ۪تھ کٲنٛسہِ اِنسانَس یَژھان چھُ بھروسہٕ، مگر بہٕ چھَس تۄہہِ سۭتۍ یَژھان کَتھ کَرٕنۍ زِ یہِ بھروسہٕ کَرُن آزاد کٔرِوُن پٔزۍ پٲٹھۍ۔ کیٛازِکہِ بھروسہٕ چھُ زبردست طاقت یُس زَن بدلٲوِتھ تہِ ہیٚکہِ چیٖزَن۔ بھروسَے یوت چھُ سُہ چیٖز ییٚمہِ دٔسۍ خۄداے سٕنٛدِس آرامَس منٛز ہیٚکِو دٲخٕل سپدِتھ۔ کیٛازِکہِ سۄے یوت چھِ سۄ اہم تریٖن جاے یوٚت أسۍ گٔژھِتھ ہٮ۪کو۔ تہٕ ییٚتٮ۪تھ کینٛہہ تہِ سمجھن خٲطرٕ کوٗشِش چھَنہٕ پٮ۪وان کرٕنۍ۔ تِم چیٖز تہِ چھِنہٕ بدلن خٲطرٕ کوٗشِش پٮ۪وان کرٕنۍ، یِم بدلن خٲطرٕ تۄہہِ لَچھِ بٔز کوٗشِش چھَو کٔرمٕژ، بلکہِ ییٖژاہ زیادٕ کوٗشِش چھَو کٔرمٕژ، تیوٗتاہ زیادٕ چھِو مویوٗس گٔمٕتۍ۔ ٲخٕر کار چھِو تُہۍ وَنان، "خۄداے، اَتھ معاملَس منٛز کَرٕ بہٕ ژےٚ پٮ۪ٹھ بھروسہٕ، تہٕ یوٚدوَے ژٕ بدلِتھ ہٮ۪کَکھ نہٕ، تیٚلہِ چھَنہٕ ییٚتٮ۪ن اَتھ بدلٕنٕچ ضروٗرت۔" مےٚ چھِ پنٛنہِ زِندگی منٛز کۭتیٛاہ ؤری پنٛنِس خاندارَس، پنٛنٮ۪ن شُرٮ۪ن، پنٛنٮ۪ن ہمساین تہٕ پانَس بدلاونٕچ کوٗشِشَس منٛز مویوٗس گٔژھِتھ گُزٲرمٕتۍ، مگر خۄداے یوت ہیٚکہِ بدلٲوِتھ سورُے۔ آمیٖن۔ أسۍ کِتھ پٲٹھۍ چھِ تِژھِ حالژِ پٮ۪ٹھ واتان، ییٚتٮ۪تھ اَسہِ چھُ بھروسہٕ سپدان زِ اَسہِ چھُ خۄداے سٕنٛدِس آرامَس منٛز دٲخل سپدُن؟ اَمیُک جواب دِمہٕ نہٕ بہٕ روحٲنی طور، یُتھ تۄہہِ عجیٖب باسیو، بلکہِ بہٕ فقط یہِ میٲنۍ کِنۍ کیٛاہ پزر چھُ، بہٕ چھَس سمجھان زِ أسۍ ہٮ۪کو فقط اَکی طریٖقہٕ سۭتۍ ہیٚچھِتھ، سُہ گوٚو فِکر کرٕنۍ ترٛٲوِو۔ سورُے کینٛہہ سمجھنٕچ کوٗشِش ترٛٲوِو تہٕ لوٗکن ہٕنٛزِ بجٲیی وٕچھِتھ ما ییٖنو ازروُن، تہٕ أسۍ کہِ کینٛہہ تہِ فضوٗل کامہِ تہِ کران، یِمن مُتعلق بہٕ تۄہہِ ونو، تہٕ سُہ گوٚو یہِ زِ بہٕ چھَس پٔزۍ پٲٹھۍ مانان زِ خۄداے سٕنٛدِ لفظُک مُطالعہٕ کرنہٕ علاوٕ گژھو أسۍ سٮ۪ٹھاہ وقتس پنٕنۍ طریٖقہٕ کوٗشِش کٔرِتھ۔ یوٗتاہ تھکٕنۍ زِ أسۍ گژھو، بس، خۄداے چھُ، خۄداے چھُ، صرف چھُ خۄداے۔ پٔزۍ پٲٹھۍ یی وَنٕنۍ۔ ییٚمہِ ہفتہٕ کرو أسۍ کتھ پنُن پان پُشراونس مُتعلق۔ بہٕ چھَس پنُن پان پُشراوان۔ مےٚ ووٚن ٲخرس منٛز، بہٕ وَنا کینٛہہ خۄدایا؟ کیٛازِکہِ یہِ چھے ژےٚ پتہ مےٚ کیٛاہ چھُ میلان، ییٚلہِ بہٕ ژےٚ بُلٲوتھس، کیٛازِکہِ ژےٚ چھے پتہ زِ آغاز کتٮ۪تھ تہٕ انجام کتٮ۪تھ چھُ، تہٕ اتھ درمیان کیٛاہ چھُ۔ ژےٚ چھے میٲنۍ سورُے قٲبلیت علاوٕ میٲنۍ سٲرے کمزوری۔ اَوٕ کِنۍ چھَس بہٕ دۄہس 50 لٹہِ معٲفی منٛگنہٕ خٲطرٕ تیار۔ پٔزۍ پٲٹھۍ چھَس تیار۔ تہٕ خۄدایَس وَن، بہٕ تہِ کرٕ نہٕ تہِ خٲطرٕ تیار، یہِ زَن ضروٗری چھُ، اما پوٚز پانَس بدلن خٲطرٕ کرٕ نہٕ بہٕ کانٛہہ کوٗشِش۔ اَمیُک مطلب گوٚو نہٕ یہِ زِ بہٕ رَٹہٕ نہٕ پَنُن پان کَژِ تہٕ مےٚ آسہِ نہٕ پانَس پٮ۪ٹھ کانٛہہ قوبوٗ، مگر بہٕ چھَسو تۄہہِ پَزر وَنان زِ اَسہِ چھُ فقط خۄداے سُنٛدُے یوت لفظ بدلٲوِتھ ہٮ۪کان۔ اَوٕ کِنۍ روزِ تُہٕنٛدِ خٲطرٕ یہِ ٹھیٖک زِ پانَس بدلنٕچ کوٗشِش ترٛٲیِو۔ کٔرِو تُہۍ زیادٕ زیادٕ خۄداے سٕنٛدِ لفظُک مُطالعہٕ تہٕ خۄداے یہِ وَنہِ تہِ کرنہٕ خٲطرٕ کٔرِو تس پٮ۪ٹھ بھروسہٕ۔ ٲخٕر کار وٲژٕس بہٕ اتھ نتیٖجس پٮ۪ٹھ زِ فٲصلہٕ چھُ بڑٕ اہم۔ میٲنۍ کِنۍ چھِ واریاہ لُکھ یِتھٮ۪ن اجلاسن منٛز یِوان، یِم سٮ۪ٹھاہ کینٛہہ بوٗزِتھ تہِ کانٛہہ فٲصلہٕ چھِنہٕ ہٮ۪کان کٔرِتھ۔ بہٕ چھَس یژھان زِ تُہۍ کٔرِو کانٛہہ فٲصلہٕ۔ بہٕ چھَس یژھان تُہۍ کٔرِو خۄداے سٕنٛدِ طریٖقہٕ کٲم کرنُک فٲصلہٕ۔ اَمہِ علاوٕ چھَس بہٕ یہِ تہِ یژھان زِ زاننہٕ پتہٕ نیٖرِو تُہۍ ییٚتہِ زِ بہٕ چھَس یژھان زِ ییٚتہِ نیٖرِتھ کٔرِو تَس پٮ۪ٹھ تٔکیہِ تہٕ تَسٕنٛدِ سہارٕ کٔرِو تَس پٮ۪ٹھ بھروسہٕ کران۔ وٕچھِو، ییٚلہِ بہٕ کُرسی پٮ۪ٹھ بیٚہان چھَس، بہٕ چھَس اَمیُک مدد ہٮ۪وان خۄداے سُنٛد وجہ گژھِ۔ سۄ چھِ بٔڑ کَتھ۔ وٕچھِو، بہٕ ہیٚکہٕ شاید آز اَتھ پٮ۪ٹھ رَژھ کھنٛڈ تبلیٖغ تہِ کٔرِتھ۔ تُہۍ ہیٚکِو سمجھِتھ زِ خۄدایَس کُن جُکنُک کیٛاہ مطلب چھُ۔ یاد تھٲیِو، تَس کُن جُکِتھ ہیٚکِو تُہۍ پانَس پٮ۪ٹھ دباو ہٹٲوِتھ۔ بہٕ ہٮ۪کو یہِ تہِ ؤنِتھ زِ یوٚتام نہٕ تُہۍ خۄدایَس کُن جُکُن ہیٚچھِو، توٚتام گٔژھِو نہٕ اَسہِ زِندگی منٛز زٕہٕنۍ کامیاب۔ ؤلِو وۄنۍ وٕچھو مرقُس 10:22 کیٛاہ چھُ لیکھان پٔزۍ پٲٹھۍ مُقدس کِتابہِ منٛز۔ تۄہہِ چھُ وۄنۍ بھروسہٕ سان پٔزۍ پٲٹھۍ، تۄہہِ چھُ وۄنۍ بھروسہٕ سان اَکہِ مُختصر سفرٕ خٲطرٕ تیار روزُن، ٹھیٖک چھا؟ میون مطلب چھُ، کۭتیاہ چھِ تۄہہِ منٛز سمجھان؟ أسۍ ہٮ۪کو کتھ کٔرِتھ، بہٕ چھُس بھروسہٕ وول انسان۔ بہٕ چھُس باضٲبطہٕ طور چرچ گژھان۔ میٲنِس بھروسس مُتعلق چھِ مےٚ نِش کِتاب موٗجوٗد۔ اَوٕ کِنۍ کیٛازِ چھِو تۄہہِ فِکر بران؟ تُہۍ کیٛازِ چھِو پریشان؟ تُہۍ کیٛازِ چھِو ہٮ۪نہٕ آمٕتۍ؟ تُہۍ کیٛازِ چھِو حسد؟ کیٛازِکہِ یہِ چھُ مُمکِن زِ اَسہِ نِش آسہِ کینٛہہ۔ خۄدایَن ووٚن مےٚ کہِ ژےٚ چھُے دِنُک عادت گوٚمُت۔ تۄہہِ منٛز کۭتیٛاہ چھِ یہِ کَتھ زانان زِ کینٛہہ دیُن چھُ اَکھ جان عادت؟ اگر یہِ بوٗزِو، تٔمۍ ووٚن مےٚ دِلَس منٛز۔ پٔزۍ پٲٹھۍ ووٚن مےٚ دِلَس منٛز، ژےٚ چھُے کینٛہہ دِنُک عادت گوٚمُت، ژٕ چھَکھ دِنَس سۭتۍ سۭتۍ بھروسہٕ آزاد کران۔ ژٕ چھَکھ بس یِتھَے پٲٹھۍ دِوان روزان۔ بے شک ییٚلہِ ژٕ کینٛہہ دِکھ، ژےٚ چھُے دۄیہِ خٲر میلان، مگر ژٕ ہٮ۪کَکھ برٛونٛہِم کھۄتہٕ تہِ زیادٕ دۄیہِ خٲر حٲصِل کٔرِتھ، یوٚدوَے تۄہہِ پرٛٮ۪تھ ساتہٕ دِنہٕ وقتہٕ بھروسہٕ تہِ آزاد کٔرِتھ۔ خۄداے چھُ بس چانہِ وننہٕ مُطٲبِق چٲنِس لفظس پٮ۪ٹھ پکان، تہٕ بہٕ چھَس ژےٚ پٮ۪ٹھ یقیٖن کرنہٕ خٲطرٕ بھروسہٕ کران۔ تُہۍ وٕچھِو أکِس مِنٹَس منٛز زِ بھروسہٕ کرُن چھِ ترٛےٚ طریٖقہٕ، کم سے کم تِم ترٛےٚ طریٖقہٕ یِمن مُتعلق أسۍ آز کتھ کرو۔ کوٗتاہ آسان چھُ یوٚدوَے تُہۍ یہِ سمجھِو تہٕ تُہۍ بدلہِ زندگی عبادت کٔرِتھ، کتھ کٔرِتھ تہٕ ؤنِتھ زِ تۄہہِ چھُ بھروسہٕ زِ خۄداے چھُ یژھان تُہنٛدِ دٔسۍ کینٛہہ کرناوُن۔ تۄہہِ چھُو تمہِ ساتہٕ بھروسہٕ ظٲہِر کران، ییٚلہِ تُہۍ پٔزۍ پٔزۍ پٲٹھۍ عبادت چھِو کران، ییٚلہِ تُہۍ یقیٖن سان عبادت چھِو کران۔ یوٚدوَے فرجس منٛز کھٮ۪نُک سامان تہِ آسہِ، توتہِ ہیٚکِو تُہۍ بۄچھِ ہیٚتھ روٗزِتھ۔ اگر تۄہہِ المارِ منٛز سویٹر تہِ آسہِ، توتہِ ہیٚکِو تُہۍ ٹھنڈٕ سۭتۍ ٹھِٹھرِتھ۔ اَوٕ کِنۍ چھُ کانٛہہ چیٖز اَمِچ گارنٹی زِ تُہۍ کٔرِو اَمیُک استعمال۔ بڑٕ افسوسٕچ کتھ چھِ یہِ زِ مسیحن چھُنہٕ کٲنٛسہِ یہِ ووٚنمُت زِ تِمن نِش کیٛاہ چھُ۔ اَوٕ کِنۍ چھَس نہٕ بہٕ آز وارٕ پٲٹھۍ تۄہہِ یہِ ونُن یژھان زِ تۄہہِ کیٛاہ چھُ وراثت منٛز، تہٕ سُہ چھُنہٕ سُہ چیٖز یُس تۄہہِ حٲصِل کرنہٕ خٲطرٕ کوٗشِش چھِ کرٕنۍ۔ سُہ چھُ تۄہہِ نِش، تۄہہِ چھُو نہٕ خۄدایَس سۭتۍ مذہبی بننٕچ کوٗشِش کرٕنۍ۔ تۄہہِ چھُو عیسیٰ مسیح سٕنٛدِ خوٗنہٕ دٔسۍ خۄدایَس سۭتۍ مذہبی، یوٚدوَے تۄہہِ اَتھ پٮ۪ٹھ یقیٖن چھُو۔ تہٕ تیٚلہِ کٔرِو تُہۍ خۄدایہِ سٕنٛدِ بھروسہٕ دٔسۍ صحیح طریٖقہٕ کٲم کرٕنۍ شروٗع۔ یہِ چھُ نامُمکِن زِ یہِ تۄہہِ نِش آسہِ تہِ ہیٚکِو تُہۍ دِتھ، اَوٕ کِنۍ چھُ پننہِ زندگی منٛز خۄداے سُنٛد لول ورتاوُن سٮ۪ٹھاہ اہم، کیٛازِکہِ تُہۍ کِتھ پٲٹھۍ ہیٚکِو پننِس پانس تہٕ دوٚیمٮ۪ن سۭتۍ لول ورتٲوِتھ، یوٚتام نہٕ تۄہہِ خۄداے سُنٛد لول آسِوٕ؟ تُہۍ ہیٚکِو نہٕ تہِ دِتھ، یہِ تۄہہِ نِش آسِوٕ نہٕ۔ رحم تہِ چھُ اکھ مثال۔ مگر تیٚلہِ ییٚتہِ تُہۍ خۄداے سُنٛد رحم تسلیٖم کٔرِو، نتہٕ بٔنِو تُہۍ پننِس پانس سۭتۍ سٮ۪ٹھاہ بے رحم، سنگ دِل تہٕ کٔرِو سختی سان کٲم۔ تہٕ پرٛٮ۪تھ لٹہِ کانٛہہ غلطی سپدنس پٮ۪ٹھ ٹھہرٲیِو پنُن پان ذِمہٕ وار تہٕ دِیِو پننِس پانس سزا، تہٕ اَسہِ چھُ پانس سزا دِنہٕ خٲطرٕ پانس نِش طریٖقہٕ آسان۔ أسۍ چھِ سٮ۪ٹھاہ ترٛٲوِتھ ژھٕنان، کیٛازِکہِ اَسہِ چھُنہٕ پنُن پان تِمن لایق سمجھان۔ نامحفوٗظ ییٚلہِ أسۍ خۄداے سُنٛد رحم قبوٗل کران چھِ، سون دِل چھُ سٮ۪ٹھاہ زیادٕ حلیٖم بنان تہٕ أسۍ چھِ اکھ أکہِ سٕنٛز ہمدردی بڑان، کیٛازِکہِ أسۍ چھِ سمجھان زِ خۄداے چھُ اَسہِ پٮ۪ٹھ رحم کوٚرمُت۔ اَوٕ کِنۍ چھُ یہِ سانہِ خٲطرٕ سٮ۪ٹھاہ اہم یہِ زانُن زِ سون کیٛاہ چھُ۔ یوٗتاہ أسۍ بھروسس مُتعلق زانان چھِ، تَمہِ کھۄتہٕ تہِ چھُ زیادٕ تھوٚد درجُک ہیٚچھناوان چھُسو بہٕ تۄہہِ، کیٛازِکہِ پولسن رسوٗلن اوس ووٚنمُت، "وۄنۍ چھُس نہٕ بہٕ تہِ زُوان تِتھ پٲٹھۍ، مگر مسیح چھُ مےٚ منٛز زُوان، تہٕ وۄنۍ زُو بہٕ بھروسہٕ دٔسۍ۔ یۄس زندگی بہٕ زُوان چھُس، بہٕ چھُس سۄ بھروسہٕ دٔسۍ زُوان، تہٕ بیٚیہِ چھُ سُہ اکھ بھروسہٕ، ییٚمہِ دٔسۍ أسۍ سلطنتس منٛز یِوان چھِ۔" پٔزۍ پٲٹھۍ سانہِ بچاو خٲطرٕ چھُ بھروسہٕ، سٲنۍ خطا معاف کرناونہٕ خٲطرٕ چھُ بھروسہٕ۔ یہِ چھِ شروٗعات۔ اما پوٚز، أسۍ چھِ بہتریٖن زندگی زُونہٕ خٲطرٕ میلان، یوٚدوَے أسۍ بھروسہٕ دٔسۍ زُوُن ہیٚچھو۔ بہٕ چھَس نہٕ یہِ بھروسہٕ سان وٕچھُن یژھان، بہٕ ییٚلہِ مَرٕ، بہٕ گژھا جنتس منٛز۔ پتہٕ ٲس تتہِ پنٕنۍ محلس منٛز لُطف تُلان، اوٚبرٕ پٮ۪ٹھ ٲس وُڈو کران تہٕ ٲخرس منٛز روز تتہِ خۄش۔ تہٕ زٔمیٖن پٮ۪ٹھ ٲس میٲنۍ زندگی دۄکھو تہٕ تکلیفو سۭتۍ بٔرِتھ، تہٕ اتھ منٛز تہِ ٲس نہٕ زِندٕ روزنہٕ خٲطرٕ کانٛہہ لُطف، تہٕ یِتھ پٲٹھۍ پیٚیہِ مےٚ زندگی گُزارٕنۍ یوٚتام عیسیٰ۔ پٔزۍ پٲٹھۍ عیسیٰ، بہٕ چھَس یِم کتھٕ بوٗزِتھ بوٗزِتھ تھٔچمٕژ۔ پٔزۍ پٲٹھۍ یوٚتام سُہ یی۔ ہے بیٚنہِ، ژٕ چھَکھ وارَے۔ بہٕ چھَسو پَزر وَنان، مےٚ پٮ۪ٹھ چھُ حملہٕ سپدان۔ تُہۍ بوٗزِو، مےٚ پٮ۪ٹھ چھُ اکھ بور۔ تیٚلہِ چھُ یہِ ضروٗری زِ تۄہہِ سۭتۍ گژھِ تیُتھ کانٛہہ شخص بِہُن، ییٚمِس پٔزۍ پٲٹھۍ خۄداے سُنٛد لفظُک علم آسہِ تہٕ سُہ ہیٚچھناوِ کینٛہہ، کیٛازِکہِ اَسہِ چھُنہٕ پرٛٮ۪تھ ساتہٕ دباو محسوٗس کرنٕچ ضروٗرت، یُس أسۍ دۄہ کھۄتہٕ دۄہ طاقتور بناوان چھُ۔ کاش أسۍ سمجھو یہِ۔ بھروسہٕ کوتاہ مۄل چھُ، یہِ ہے چھُ بدلاو اَنان، یہِ ہیٚکہِ پہاڑ ہِلٲوِتھ تہٕ یہِ ہیٚکہِ سٲنۍ حلہِ مُشکِل تہِ کٔرِتھ۔ پٔزۍ پٲٹھۍ، مےٚ چھُ پٔزۍ پٲٹھۍ یہِ بٲتھ خۄش کران، یُس زن مارٹِن ژےٚ لیٚچھوتھ سُہ بٲتھ، یُس ژےٚ بٲتھ لیوٗکھمُت چھُتھ، سُہ چھُ مےٚ خۄش کران۔ تتھ منٛز چھُ تٔمۍ ووٚنمُت زِ أسۍ ہٮ۪کو نہٕ پنُن بھروسہٕ ترٛٲوِتھ۔ تہٕ یہِ چھِ اہم تریٖن کتھ۔ یہِ تہِ چھَنہٕ کتھ زِ تُہۍ کٔرِو بھروسہٕ ظٲہِر تہٕ فوراً کیٛاہ بدلہِ سورُے۔ کۭژاہ لٹہِ چھُ پٮ۪وان بھروسہٕ کران روزُن۔ تہٕ ہٮ۪مت چھَنہٕ ہارٕنۍ، تِکیٛازِ خۄداے چھُ وفادار۔ شاید کرِ نہٕ سُہ تُہنٛدِ طریٖقہٕ یا تُہنٛدِ سونٛچہِ مُطٲبِق وقتس پٮ۪ٹھ کٲم، مگر سُہ چھُ ضروٗر کران۔ سُہ تارِ اَسہِ ضروٗر اپور، تہٕ اگر نہٕ سُہ اَسہِ کُنہِ چیٖزٕ نِش آزاد کرناوِ، تیٚلہِ دِیہِ سُہ اَسہِ تیوٗتاہ طاقت زِ أسۍ ترو آسان سان پھۄلوٕنۍ بُتھِ، پٔزۍ پٲٹھۍ ترو آسان سان پھۄلوٕنۍ بُتھِ اپور أسۍ۔ ہیلیلویا۔ مرقُس 10:22۔ عیسیٰ ہن دیُت تس جواب زِ تھٲوِن لگاتار خۄدایس پٮ۪ٹھ بھروسہٕ۔ أسۍ ہٮ۪کو ییٚتٮ۪ن سُہ رُکِتھ تہٕ اتھ مُتعلق کتھ باتھ کٔرِتھ۔ تہٕ تۄہہِ چھُو نہٕ کُنہِ ساتہٕ یا کانٛہہ مسلہٕ آسنہٕ وقتہٕ بھروسہٕ ضروٗرت، بلکہِ تۄہہِ چھُو لگاتار خۄدایس پٮ۪ٹھ بھروسہٕ کرُن۔ پٔزۍ پٲٹھۍ چھُ ہمیشہِ کرُن۔ رومیو 10:7 اکھ بہتریٖن لفظ چھُ خۄداے سُنٛد۔ بایبل کہِ ییٚمہِ لفظہٕ سۭتۍ چھِ أسۍ مذہبس مُتعلق ہیٚچھان، یُس زن أسۍ خۄدایس سۭتۍ رٲبطہٕ چھُ کرناوان، اَسہِ چھُ بھروسہٕ پوچھر دِنس منٛز مدد کران۔ مےٚ چھُ خۄش کران یہِ بھروسہٕ کم ٲسۍتن یا زیادٕ، یہِ چھُ تیٚلہِ بڑان ییٚلہِ تُہۍ یہِ استعمال کٔرِو۔ بہٕ چھَس یہِ اَوٕ کِنۍ وَنان زِ کۭژاہ لَٹہِ پٮ۪نو تۄہہِ کینٛہہ تکلیٖف برداشت کرُن، توٚتام یوٚتام نہٕ تُہۍ ہیٚچھِو زِ خۄداے کوٗتاہ عظیٖم چھُ، تسٕنٛدِ ورٲے چھُنہٕ کِہیٖنۍ اَندان، پٔزۍ پٲٹھۍ چھُنہٕ کِہیٖنۍ۔ ہیلیلویا۔ بہٕ ہٮ۪کو تۄہہِ یہِ نٔو حقیٖقت ؤنِتھ زِ حلیٖمی ورٲے میلوٕ نہٕ زٕہٕنۍ کامیٲبی بھروسہٕ سان۔ پکنٕچ کوٗشِش کرنس بھروسہٕ سان چھَنہٕ کُنہِ سہارٕچ ضروٗرت پٮ۪وان۔ نہ چھُ کٲنٛسہِ پٮ۪ٹھ دارمدار کرُن یوٚتام تُہۍ سونٛچان چھِو زِ تُہۍ ہیٚکِو پانہٕ یہِ کٔرِتھ۔ عیسیٰ ہن ووٚن، "میانہِ ورٲے ہیٚکِو نہٕ تُہۍ کِہیٖنۍ کٔرِتھ۔" اَمیُک مطلب گوٚو نہٕ یہِ۔ آمیٖن۔ مےٚ چھُ یِتھ پٲٹھۍ بُتھ لاگے سپٕزمٕژ ساسہِ لٹہِ ہجوٗمس سۭتۍ۔ بہٕ ٲسٕس نہٕ کُنہِ کُنہِ ساتہٕ سٹیجس پٮ۪ٹھ اَوٕ کِنۍ یِوان زِ مےٚ اوس خیال سورُے سپُدمُت ٹھیٖک، یِتھ پٲٹھۍ سپدان چھُ۔ بہٕ چھَس خۄدایَس واضح پٲٹھۍ وَنان زِ یہِ چھُ اکھ موقعہٕ مےٚ کٲم کرنُک، ییٚلہِ زن سُہ یہِ کٲم دوٚیمِس کٲنٛسہِ ہیٚکہِ ہے دِتھ۔ بیٚیہِ یہِ زِ بہٕ چھَس اتھ قدر کران زِ سُہ چھُ مےٚ کٲم کرنہٕ خٲطرٕ دِوان۔ بیٚیہِ چھَس بہٕ زانان زِ بہٕ ہیٚکہٕ نہٕ خۄداے سٕنٛدِ ورٲے کٲم کٔرِتھ۔ میٲنۍ کتھ بوٗزِو وارٕ، تُہۍ ٲسۍتو کانٛہہ کٲم تہِ کران، امہِ خٲطرٕ چھُنہٕ ضروٗری زِ تُہۍ ٲسِو سٹیجس پٮ۪ٹھ امِچ وکھنَے کران۔ اتھ چھَنہٕ کانٛہہ اہمیت اگر تُہۍ دۄہے پنُن بیت الخلا دۄہے صاف ٲسِو کران، تۄہہِ پزِ خۄداے سُنٛد سہارٕ نیُن۔ خۄدایَس پٮ۪ٹھ تھٲیِو پرٛٮ۪تھ ساتہٕ بھروسہٕ۔ بہٕ چھَسو تۄہہِ پزر وَنان زِ یُس اکھاہ تہِ یَتھ پہاڑس وَنہِ، یُس یَتھ پہاڑس وَنہِ، نہ کہِ سُہ یُس یَتھ پہاڑس مُتعلق سونٛچہِ، یا سُہ یُس یَتھ پہاڑس وٕچھِتھ شکایت کرِ یا کتھ کرِ، یا یُس یہِ وَنہِ پہاڑس گژھِ ؤسِتھ گژھِ تہٕ سمندرس منٛز پیٚیہِ، پننِس منس منٛز لگہِ نہٕ زانٛہہ تہِ شک کرُن، نہ تہِ یہِ سوٗنٛچِو تہِ سُہ سپدان چھُ۔ اَوٕ کِنۍ چھُسو بہٕ تۄہہِ وَنان زِ خۄداے کینٛہہ منٛگنہٕ برونٛٹھ گژھِ عبادت کرٕنۍ، دُعا کرٕنۍ، بھروسہٕ کٔرِو تہٕ مطمئن روٗزِو زِ تۄہہِ میلوٕ تۄہہِ سورُے سُہ۔ خۄداے سٕنٛدِس دربارس منٛز چھُ کینٛہہ حٲصِل کرنہٕ خٲطرٕ گۄڈٕ پٮ۪وان بھروسہٕ کرُن، نہ کینٛہہ حٲصِل کرنہٕ خٲطرٕ بھروسہٕ کرُن۔ وٕنکیٚس چھُنہٕ تۄہہِ منٛز کٲنٛسہِ أکِس تہِ سیٖٹہِ خٲطرٕ بھروسٕچ ضروٗرت، کیٛازِکہِ تۄہہِ چھو سیٖٹ میٖجمٕژ، تۄہہِ چھُو نہٕ یہِ تہِ بھروسہٕ کرُن زِ بہٕ آسہٕ ہا ییٚتٮ۪تھ، کیٛازِکہِ بہٕ چھَس ییٚتٮ۪تھ۔ اَوٕ کِنۍ میلن پتہٕ چھُ اَسہِ برونٛہہ کُن بھروسہٕ کرنُک ضروٗرت پٮ۪وان، کیٛازِکہِ پرٛٮ۪تھ وقتہٕ چھِ أسۍ آسان اکھ میعاد، یَتھ دوران أسۍ کینٛہہ تہِ منٛگان چھِ، بھروسہٕ ظٲہِر کران چھِ تہٕ دُعا کران چھِ۔ کیٛازِکہِ یہِ چھُ بھروسُک اکھ حصہٕ۔ پتہٕ پزِ اَسہِ تہِ کرُن زِ خۄداے یہِ کران چھُ۔ آمیٖن۔ تۄہہِ کیُتھ باسِوٕ تَمہِ ساتہٕ اگر تۄہہِ پنٕنۍ شُر تۄہہِ برونٛہہ کَنہِ یِتھ ؤنِوٕ، "مٔمی، مےٚ گژھِو نوٚو بوٗٹھ"؟ تہٕ تُہۍ چھِوس وَنان، "ٹھیٖک چھُ، بہٕ نِمَتھ ژٕ جلدی پانَس سۭتۍ تہٕ اَنَے چانہِ خٲطرٕ نوٚو بوٗٹھ۔" تۄہہِ ووٚنوٕ نہٕ تَس وقتٕے کیٛاہ چھُ، تَس چھِ تَس پٮ۪ٹھ وۄمید چھِ تۄہہِ تَس پٮ۪ٹھ۔ وۄنۍ وَنو تۄہہِ کیٛاہ باسِوٕ تَمہِ ساتہٕ، ییٚلہِ سُہ اَکہِ ہفتہٕ پَتہٕ گَرَس منٛز فقط نَژان نَژانٕے وَنہِ، "مےٚ میلہِ نہٕ زٕہٕنۍ بوٗٹھ، مےٚ آسہِ نہٕ سٲرسٕے وٲنٛسہِ ننہٕ وور نَژُن، مےٚ چھِ پَتہ مےٚ میلہِ نہٕ بوٗٹھ۔ کاش مےٚ تہِ آسہِ ہے بوٗٹھ، کیٛاہ مےٚ نِش آسہٕ ہن دوٚیمہِ ہٕنٛدۍ بوٗٹھ؟" یوٚدوَے أسۍ پننٮ۪ن شُرٮ۪ن ہٕنٛدِس معاملس منٛز یِم کتھ سمجھان چھِ، تہٕ خۄدایس سۭتۍ پنٕنۍ تعلقات کیٛازِ چھِنہٕ سمجھان؟ تس ؤنِو، تۄہہِ کیٛاہ گژھِ؟ اگر تۄہہِ خۄداے سٕنٛدِ واریاہ لفظن ہُنٛد علم آسہِ، تہٕ تُہۍ ہیٚکِو تیٚلہِ تِمن لفظن ہُنٛد حوالہٕ دِتھ ؤنِتھ۔ کیٛازِکہِ تۄہہِ چھُو پننہِ لفظن منٛز ووٚنمُت، اگر نہٕ سُہ زانان آسہِ، تیٚلہِ گژھِ وَنُن، یہِ تُہُنٛد پنُن لفظ وَنان چھُ۔ تَمی مُطٲبِق یہِ مےٚ ضروٗرت چھُ، تہِ ہٮ۪کہٕ بہٕ منٛگِتھ تہٕ تُہۍ دِیِو مےٚ۔ اَمی پتہٕ روٗزِو تُہۍ وَنان، کیٛازِکہِ تۄہہِ چھِو زانان، تُہۍ چھِو میلن وول۔ بہٕ وَنو تۄہہِ اکھ حقیٖقت زِ یوٚدوَے ماجہِ شُرۍ سٕنٛدِ خٲطرٕ دۄیو ہفتو پتہٕ بازر نِنُک منصوٗبہٕ اوس بنوومُت، تہٕ اگر پرٛٮ۪تھ وِزِ ماجہِ نزدیٖک یِتھ سُہ شُر ماجہِ کُن وَنہِ، بہٕ چھُس زانان زِ ژٕ نِکھ مےٚ جلدی بازر، مےٚ چھِ خوشی زِ ژٕ چھَکھ ساروی کھۄتہٕ جان۔ ژٕ ییٚلہِ تہِ وقت میلی، مےٚ نِزِ بازر۔ کیٛاہ تُہۍ ہیٚکِو شرط لگٲوِتھ تہٕ ؤنِتھ زِ اکھ ہفتہٕ برٛونٛہہ نیوٗن سُہ تۄہہِ بازر؟ بہٕ چھَسو پزر ونان، اَسہِ چھُنہٕ یہِ سمجھ یِوان۔ تُہۍ کینٛہہ تہِ سمجھِو، اَمہِ پتہٕ چھِ أسۍ عبادت کران تہٕ بولان، تہٕ أسۍ چھِ ونان تہٕ منس منٛز کٲنٛسہِ سۭتۍ خلاف کانٛہہ خیال، تہٕ تَس شخصس گژھِ معاف کرُن، کیٛازِکہِ اگر تُہۍ دوٚیمٮ۪ن ہُنٛد خطا معاف کٔرِو نہٕ، خۄدا ہیٚکہِ نہٕ تۄہہِ تہِ معاف کٔرِتھ، تہٕ نہ گژھِ تُہٕنٛز دُعا پوٗرٕ۔ اَوٕ کِنۍ چھُ اَسہِ کینٛہہ کرُن، اَسہِ پزِ دُعا کرٕنۍ تہٕ بولُن۔ اَسہِ چھِ سۄ کٲم کرٕنۍ، یَتھ خۄداے اِجازت دی۔ جسمہٕ چٮ۪ن کامٮ۪ن گژھِ نہٕ اہمیت دِنۍ۔ اَسہِ چھُ پنُن طریٖقہٕ آسان کینٛہہ حٲصِل کرنہٕ خٲطرٕ۔ اگر بہٕ کُنہِ چیٖز خٲطرٕ دُعا کرٕ تہٕ اقرار کرٕ تہٕ تَمہِ پتہٕ تہِ آسہِ نہٕ کِہیٖنۍ سپدان، تیٚلہِ چھُ خۄدایَس یاد پاوان۔ وٕچھِو، اَمیُک وجہ چھُ یہِ زِ تُہۍ چھِو سٮ۪ٹھاہ شرارت۔ گۄڈٕ کٔرِو تِمن سۭتۍ صلاح۔ بایبلس منٛز چھُ یہِ تہِ لیٖکھِتھ زِ ییٚلہِ تُہۍ نیاز کٔرِو تہٕ خۄداے سٕنٛز عبادت کران کران اگر تۄہہِ یاد پیٚوٕ زِ تُہُنٛد بوے چھُ تۄہہِ ناراض، تہٕ یہِ چھُنہٕ ضروٗری زِ تُہۍ آسِوٕ تس ناراض۔ خۄداے سٕنٛدِ خٲطرٕ چھُ سکوٗن سٮ۪ٹھاہ اہم۔ گۄڈٕ کٔرِو پنُن سکوٗن قٲیِم۔ بہٕ چھُس نہٕ گژھُن یژھان۔ یاد تھٲیِو زِ ییٚتہِ سکوٗن چھُ، تتہِ چھُ، پٔزۍ پٲٹھۍ، ییٚتہِ سکوٗن چھُ، تتہِ چھُ دۄیہِ خٲر۔ ییٚتہِ سکوٗن چھُ، تتہِ چھُ اتحاد، تتہِ چھُ خۄداے سُنٛد طاقت تہِ۔ اَوٕ کِنۍ پزِ اَسہِ سکوٗن قٲیِم کرنہٕ خٲطرٕ یہِ مُمکِن چھُ تہِ کرُن، کیٛازِکہِ سکوٗن قٲیِم کرن وٲلۍ چھِ خۄداے سُنٛد اولاد آسان۔ تُہۍ ؤنِو شاید یہِ زِ یہِ چھِ ناسمجھی، اَمہِ سۭتۍ چھَنہٕ کانٛہہ فرق پٮ۪وان۔ تُہۍ ہیٚکِو بھروسہٕ سان ؤنِتھ، خۄدایَن چھُ کرنہٕ خٲطرٕ ووٚنمُت۔ بہٕ کرٕ ییٚمہِ ہفتہٕ سُہ ہیٚچھو أسۍ فرما بردٲری۔ پٔزۍ پٲٹھۍ ہیٚچھو۔ مذہبی کِتابہِ منٛز تہِ چھُ یہِ لیٖکھِتھ زِ چاہے مےٚ گٔژھِن کینٛہہ تہِ محسوٗس، چاہے لٔگۍتن عجیٖب تہِ، مگر بہٕ چھَس یہِ کرن وول۔ تُہُنٛد وَنُن چھُ عظیٖم، بہٕ یہِ سونٛچان چھُس، محسوٗس کران چھُس، وٕچھان چھُس یا نہٕ وٕچھان چھُس، یا بیٚیہِ کانٛہہ چیٖز، اگر أسۍ یہِ پنُن بھروسہٕ ظٲہِر کران۔ دُعا کٔرِتھ کٔرِو اقرار، بیٚیہِ سۄ کٲم کٔرِتھ یۄس کٲم اَسہِ خۄداے کرنہٕ خٲطرٕ ونان چھُ۔ ؤلِو وۄنۍ وٕچھو ابراہیم کیٛاہ چھُ لیکھان۔ کۭتیاہ چھِ محسوٗس کران آز چھِ تِمن اَمِچ ضروٗرت؟ ٹھیٖک چھا؟ وٕچھِو، یوٗتاہ زیادٕ تُہۍ ردِ عمل ہٲیِو، تیوٗتاہ ٹھیٖک پٲٹھۍ کرٕ بہٕ تبدیٖل۔ مسیح چھُنہٕ سُہ مذہب ییٚتٮ۪تھ نرِ زنٛگ ؤٹِتھ بِہُن چھُ۔ خۄداے چھُ اَسہِ تِژھ کٲم وَنان، یِم اَسہِ کرنہِ پَزَن، ییٚلہِ تِم وَنَن۔ اَسہِ پَزَن کَرٕنۍ۔ ابراہیم 11 منٛز چھُ بھروسہٕ لفظٕچ وضاحت آمٕژ کرنہٕ۔ کُلسیو 1:4 چھُ الگ طریٖقہٕ بھروسہٕ لفظٕچ تفصیٖل دِژمٕژ۔ بہٕ یژھٕ یہِ پَرُن۔ بھروسہٕ گوٚو وٕچھُن یِنہٕ والٮ۪ن چیٖزن ہُنٛد پکہٕ پٲٹھۍ وۄمید کرٕنۍ تہٕ یِم نہٕ چیٖز وٕچھِنۍ یِن، تِہُنٛد ثبوٗت۔ اَمہِ تل چھِ أسۍ یہِ زانان زِ حقیٖقتاً کانٛہہ چیٖز حٲصِل کرنہٕ برٛونٛہہ ہٮ۪کو أسۍ سُہ چیٖز روحٲنی دُنیاہَس منٛز حٲصِل کٔرِتھ۔ اگر تُہۍ پٔزۍ پٲٹھۍ دِلہٕ کِنۍ مانان چھِو زِ تۄہہِ چھُو کانٛہہ چیٖز حٲصِل تہٕ تُہۍ ہیٚکِو تُہۍ یوٗتاہ خۄش ٲسِتھ، زَن ٲسِو تُہۍ تَتھ چیٖزَس گۄڈَے وٕچھان۔ تُہۍ چھِو خۄش گژھان، یہِ چھِ اکھ مُکمل حقیٖقت۔ یوٚدوَے بہٕ تۄہہِ وَنو، پٔتمہِ ہفتہٕ ٲس مےٚ اکھ نٔو گٲڑۍ تہٕ تُہۍ ؤنِو مےٚ۔ بہٕ وَنو، بہٕ ہٮ۪کو نہٕ سۄ وٕنکٮ۪س تۄہہِ ہٲوِتھ تہٕ تُہۍ کیٛاہ ؤنِو؟ او، ژٕ ہاو اَسہِ پنٕنۍ گٲڑۍ۔ بہٕ وَنو، وٕنکٮ۪س ہٮ۪کہٕ نہٕ ہٲوِتھ۔ سۄ چھَنہٕ وٕنکٮ۪س مےٚ سۭتۍ، تیٚلہِ مانہٕ نہٕ بہٕ زِ یہِ چھِ سۄ گٲڑۍ۔ اگر نہٕ تُہۍ پنٕنۍ گٲڑۍ ہٲیِو، بہٕ مانہٕ نہٕ زِ تۄہہِ نِش چھِ گٲڑۍ۔ تۄہہِ نِش چھَو نہٕ گٲڑۍ۔ تُہۍ چھِو نہٕ ہٮ۪کان میٲنۍ گٲڑۍ ہٲوِتھ۔ تہٕ تۄہہِ نِش چھَنہٕ گٲڑۍ تہٕ بہٕ وَنو، اکھ مِنٹ رُکِو۔ مےٚ نِش چھِ تَمِکۍ کاکَذ، یہِ بوٗزِتھ ؤنِو تُہۍ، آ، تۄہہِ نِش چھِ گٲڑۍ۔ یوٚدوَے بہٕ وَنہٕ یہِ، یوٚدوَے کانٛہہ وَنہِ، تۄہہِ چھا پَتہ، مےٚ ہیوٚت نوٚو مکان۔ تُہۍ ؤنِو، مےٚ چھُ بھروسہٕ زِ تۄہہِ ہیوٚتوٕ نوٚو مکان مٔلۍ۔ مےٚ چھُ پٔزۍ پٲٹھۍ نوٚو مکان مٔلۍ ہیوٚتمُت۔ اچھا، مےٚ ہٲوۍتو پَنُن مکان۔ وٕچھِو، وٕنکٮ۪س ہٮ۪کو نہٕ بہٕ سُہ ہٲوِتھ، کیٛازِکہِ وٕنکٮ۪س چھُنہٕ مےٚ نِش، مگر مےٚ چھُ نوٚو گَرٕ ہیوٚتمُت، مگر مےٚ چھُنہٕ بھروسہٕ زِ تۄہہِ چھُو نوٚو گَرٕ ہیوٚتمُت۔ یِم گٔے میانہِ گرُک مٲلکٕچ کاکَذ۔ مےٚ چھُ اکھ گرٕ۔ تیٚلہِ ؤنِو تُہۍ، اچھا مون زِ تۄہہِ چھُو پٔزۍ پٲٹھۍ پنُن گرٕ۔ یہِ ٲس اکھ مثال۔ تُہۍ سمجھاونہٕ خٲطرٕ زِ بھروسہٕ چھُ آسان، بھروسہٕ چھُ ملکیت سٕنٛز سرٹیفکیٹ۔ یہِ چھُ اکھ پکہٕ ثبوٗت۔ خۄداے سٕنٛدِ وننہٕ مُطٲبِق ابراہیم 11:6 منٛز چھُ لیوٗکھمُت، بھروسہٕ ورٲے چھُنہٕ مُمکِن کانٛہہ خۄش کرُن، کیازِ کہِ خۄدایَس نِش یِنہٕ وٲلِس گژھِ بھروسہٕ آسُن زِ خۄداے چھُ تہٕ یِم تٔمِس تلاش کران چھِ، تِمن چھُ سُہ تمیُک پھل دِوان۔ بہٕ چھَس مانان زِ بھروسہٕ ورٲے ہٮ۪کو نہٕ تسلی بخش زندگی زُوِتھ تہٕ خۄداے تہِ چھُ اَسہِ سارنٕے ہٕنٛدِ خٲطرٕ یژھان۔ از کَرِ أسۍ خاص پٲٹھۍ تۄہہِ سۭتۍ یہِ کَتھ زِ بھروسہٕ چہِ شکلہِ منٛز کِتھ پٲٹھۍ ہٮ۪کو أسۍ پنُن طاقت ظٲہِر کٔرِتھ، یُس تۄہہِ اندر موجود چھُ۔ تُہۍ چھِو اَسہِ جویس مایر منسٹری منٛز واریاہ ٹٲٹھۍ، یوٗتاہ تۄہہِ سوٗنٛچمُت تہِ آسِوٕ نہٕ۔ أسۍ چھِ تُہُنٛد تہٕ تُہنٛدٮ۪ن دوستن ہُنٛد شُکر گُزار۔ تۄہہِ کٔروٕ یہِ منسٹری سٲرسٕے دُنیاہَس منٛز مشہوٗر تہٕ یہِ منسٹری گٔے کامیاب۔ أسۍ چھِ اِکہٕ وٹہٕ فاقہٕ ہیتن کھٮ۪ن دِوان تہٕ غریٖبن پلو دِوان تہٕ عیسیٰ سُنٛد یہِ اُپدیش دُنیاہَس تام واتناوان۔ مہربٲنی کٔرِتھ کٔرِو تُہۍ رابطہٕ قٲیِم یا گٔژھِو jmmindia.org یَس پٮ۪ٹھ أزۍ اَسہِ سۭتۍ پنٕنۍ دُعا بٲگراونہٕ باپتھ، بیٚیہِ سانٮ۪ن بیٚین ذٔریعن مُتعلق زاننہٕ باپتھ۔ وٕچھِو سانہِ کانفرنسہِ ہُنٛد شیڈول تہٕ یِیِو اَسہِ سۭتۍ پارٹنر بٔنِتھ، تِکیازِ أسۍ چھِ سٲرسٕے دُنیاہَس منٛز عیسیٰ سُنٛد محبت پھٔہلاوان۔